وُنکیٚس چھُ اسہِ مُسلمان وُنہِ ہیٚکو نہٕ أسۍ گارنٹی دِتھ کیٚنٛہہ کہِ أسۍ چھِ کامیاب. کامیاب چھِ أسۍ تمہِ ساتہٕ ییٚمہِ ساتہٕ أسۍ موت یی مرنہٕ وِز پتہٕ کھسہِ أسۍ کلمہٕ وِز مرنہٕ وِز لا الہ الا اللہ. یہِ چھِ مُکمل کامیٲبی. ابھی ہم مسلمان ہے ابھی ہمیں خوش نہیں رہنا چاہیے. اصل میں مسئلہ ہے مرتے وقت ہم مسلمان ہو یا نہ ہو. مسئلہ چھُ کر مرنہٕ وِز. اصل منٛز یُس شیطان چھُنہ اللہ تعالیٰ ہن انسانس پتہٕ تھوٚمُت سُہ چھُ اسہِ زندگی بھر ساتھ. کٕہٕنۍ تہِ گارنٹی چھنہٕ کہِ سُہ کس بنایہِ بے ایمان اور کُس بچہِ تٔمۍ سٕنٛدۍ فتنہٕ نِش. شیطان گوٚو نہٕ یُتُے یُس بوٚڑ شیطان چھُ. آز چھُ ژۄپور ان شیطان سُنٛد ہِرٕد چلُن, دوڑ دوٚپ چلُن. یتھ پُرفتن دورس منٛز پنُن پان بچاوُن گۄناہو نِش یہِ چھُ سٮ۪ٹھاہ مُشکِل. مرنہٕ کِس دمس تام چھُ انسانس شیطان سُنٛد کُنہِ تہِ ساتہٕ کیٛاہ شکار. امی ٲسۍ رۄبس منٛگن فضل کرم. صبحن تہٕ فضل, شامس تہٕ فضل. ییٚمہِ ساتہٕ مسجد منٛز چھِنہ اژان, مسجد چھُ رحمتُک گرٕ چھُنہ. نبی اکرم صلی اللہ علیہ وسلم ہیٚچھنٲو ییٚلہِ مسجد منٛز اژان ٲسِو تمہِ ساتہٕ ٲسِو پران اللهم افتح لی ابوابا, دروازٕ کھول رحمتہٕ. یہِ چھُ رحمتٕچ گرٕ. پتہٕ ییٚلہِ ییٚتہِ ٲسۍ نیران أسۍ کیاہ منٛگن دُعا؟ اللهم انی اسالک من رحمت. ٲس مسجد منٛز کتہِ. اب جب ہم مسجد سے باہر نکلے اس کا مطلب مسجد کے باہر چاروں طرف شیطان گھوم رہا ہے. وۄنۍ ہیٚچھنو نبی صٲب دُعا ییٚلہِ یوٚتانۍ مسجد اندر چھُ تب تک آپ صحیح سالم. یوٚتانۍ تُہۍ مسجد منٛز کیاہ کران؟ اللہ اللہ, نماز پران, ذکر و اذکار کران. امیُک مطلب گوٚو یوٚتانۍ نوجوان طبقہٕ مسجدن اندر چھُ تب تک اللہ کی رحمت ہے. امی ہیٚچھنو نبی صٲبو اللهم افتح لی ابواب رحمتک, ربا ییٚتہِ چھِ رحمتٕے البتہ تمیُک دروازٕ کھول. وۄنۍ ییٚلہِ ییٚتہِ نیرو کانٛہہ پتہ چھُنہٕ وۄنۍ کتھ منٛز گژھو شِکار. نبی صٲب ہیٚچھنو نیرُن نیرُن ربا اللهم انی اسالک من فضلک. وۄنۍ چھِ أسۍ ژھارن کیاہ؟ پنُن تُہُنٛد فضل. صحاب صٲب چھُنہ تِہنٛدِس عظمتس کیاہ چھُ وَنُن؟ اللہ تعالیٰ چھُ قرآن پاکس منٛز فرماوان سورہ فتح ییٚلہِ تُہۍ پٔرِو لاسٹ آیت محمد رسول اللہ, محمد صلی اللہ علیہ وسلم اللہ کے رسول ہے. والذین معه اشداء على الكفار, جو اس کے ساتھ وہ طبقہ تھا نا صحابہ کا, وہ اسلام کے دشمنوں کے لیے ننگی تلواری تھی. أسۍ وَنو حظ ربا صحاب صٲب ٲسیا پانہٕ ؤنۍ تہٕ دُشمن؟ اللہ تعالیٰ فرمان نا رحماء بینہم, پانہٕ ؤنۍ ٲسۍ بارٕنۍ. کیاہ ٲسۍ؟ ربا اسہِ کَتہِ میلن صحابہ؟ اللہ تعالیٰ فرماو تراہم رکعن سجدا, یا میلنو تِم رکوع کرن کرن یا میلنو سجدٕ کرن کرن. ربا ژھانڈن کیاہ تِم رکوع تہٕ سجدو سۭتۍ؟ اللہ تعالیٰ فرماوان یبتغون فضلا من اللہ, تِم چھِ آسان صرف ژھانڈن رب سُنٛد. حالانکہِ صحاب صٲب ٲس نہٕ کامیاب جماعت, تِم کیازِ ٲسۍ رۄب سُنٛد فضل ژھانڈان تہِ رُکُن تہٕ سجدہ منٛز؟ تِمن ٲس پتہ یُس شیطان چھُ سُہ ہیٚکہِ کٲنٛسہِ تہِ علمہٕ وٲلِس تباہ کٔرِتھ, یُس شیطان چھُ سُہ ہیٚکہِ کٲنٛسہِ تہِ عملہِ وٲلِس تباہ کٔرِتھ. یہِ چھُ ژٕ تہٕ بہٕ ییٚمِس پنٕنِس علمَس تہٕ عملہِ پٮ۪ٹھ چھُ تکبر روزان. اہل علمن چھُ باسان اَسہِ بَچایہِ علم. کیاہ بَچایہِ؟ یِمو نٮ۪ماز پٔر دَہن دۄہن تِمن چھُ باسان اَسہِ کُس بَچایہِ؟
بہ ون علمس چھن کامیابی بہ ون نمائ چھن کامیابی مگر شیطان چھ تیوت خطرناک اگر نہ علم وال رب سند فضل آئے شیطان ان کو بھی نگل لے گا اگر نہ نماز گزار رب سند فضل آش شیطان ان کو بھی